کٔژ کورِ آسہٕ؟ ژور کورِ۔ زِٹھ کوٗر ٲس، تٔمِس اوس ناو رُقیہ۔ کیٛاہ اوسُس ناو؟ اوترٕ پٮ۪ٹھ وٕچھ مےٚ فیس بُکس پٮ۪ٹھ، کُس تام یونیورسٹی منٛز سون جوان مایِک ہٮ۪تھ پھیران، بیٚیہِ پھیران کِتاب ہٮ۪تھ، پتہٕ پرٛژھان یونیورسٹی سٹوڈنٹن، دپان چھُکھ، "میٲنِس سوالس دِیِو جواب، کِتاب زیٖنِو۔" اکھ سوال اوس سُہ یہِ تہِ کران، دپان اوسُکھ، رسول اللہ صلی اللہ علیہ وسلمس یِم ژور کورِ، تِمن ہُنٛد ناو ؤنِو۔ یِم حض چھِ یونیورسٹی ہٕنٛدۍ سٹوڈنٹ۔ 90% سٹوڈنٹ چھِ یونیورسٹی منٛز تِم، یِمن نہٕ پتہٕے کیٛاہ اوس دخترانِ نیکن ناو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژور کورِ۔ بٔڑ کوٗر ٲس، تٔمِس اوس ناو رُقیہ۔ امہِ پتہٕ ٲس کوٗر، تٔمِس اوس ناو زینب۔ امہِ پتہٕ ٲس کوٗر، تٔمِس اوس ناو اُمہِ کلثوم۔ امہِ پتہٕ ٲس لاسٹٕچ کوٗر، تٔمِس اوس ناو فاطمہ رضوان اللہ تعالیٰ علیہن۔ ژور کورِ، ترٛےٚ ٲسۍ زامتٕرۍ۔ گوٚبُر مےٚ کُن روٗزِو، ترٛےٚ ٲسۍ زامتٕرۍ۔ اکھ زامتُر اوس ابو العاص، بیاکھ زامتُر اوس عثمان رضی اللہ تعالیٰ عنہ، ییٚمِس زٕ کورِ آسہٕ نکاحس منٛز۔ اکھ ٲس رقیہ، بیٚیہِ ٲس اُمہِ کلثوم۔ بیاکھ زامتُر اوس حضرت علی، ییٚمۍ سٕنٛدِس نکاحس منٛز ٲس فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ زینبس اوس خاوند، تٔمِس اوس ناو کُنیت ابو العاص۔ کیٛاہ اوسُس کُنیت؟ ابو العاص۔ تٔمۍ اوٚن نہٕ گۄڈَے ایمان، تٔمۍ اوٚن واریاہ پتہٕ ایمان، مگر زامتُر اوس رُت، رُت زامتُر اوس، ییٚمۍ شہلو محمد رسول اللہ صلی اللہ علیہ وسلم بحیثیت ہیہر باب۔ ییٚلہِ ہجرت کٔر مدینہ منورہ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہجرت حض۔ یہِ کوٗر زینب ٲس ابو العاص سٕنٛدِس نکاحس منٛز۔ أمِس تہِ گوٚو شوق ہجرت کرنہٕ پتہٕ ابا جان سٕنٛدِ، بہٕ گژھٕ ہا ابا جانس سۭتۍ ملاقات کرنہٕ خٲطرٕ۔ واریاہ کال اوسُس ووتمُت پننِس ابا جان، سٲری پٔرِو صلی اللہ علیہ، ملاقات کرنسٕے۔ یہِ پرٛژھِو تِمن، یِم کورٮ۪ن نِش جُدا، یِم عیال نِش جُدا۔ یہِ پرٛژھِو تِمن، تِمن کِتھ پٲٹھۍ چھُ کرٛیٚہنہٕ ماز چھٔلۍ چھٔلۍ پٮ۪وان، ییٚلہِ تِمن پنُن عیال چھُ یاد پٮ۪وان۔ یِم پننہِ عیال نِش جُدا، عرشہِ والہِ واتناوُکھ پننِس عیالس تام۔ آمیٖن۔ ییٚلہِ پنُن ابا جان پیوٚو یاد صلی اللہ علیہ، خاوندس پرٛژھُن، بہٕ تہِ ہسا گژھٕ ہا مدینہ شریف، بہٕ تہِ کرٕ ہا ملاقات پننِس ابا جان محمد صلی اللہ علیہ وسلمس سۭتۍ۔ یِم کٔڑِتھ آیہِ ژھٕننہٕ مکۃ المکرمہ اندر، یِم کعبۃ اللہس کُن پنُن روے مبارک کٔرِتھ گٔے، یِم الفاظ مبارک زبٲنۍ مبارک پیش کران، مےٚ چھُ اعتراف چانہِ بلندی تہٕ عظمتُک، چانہِ احترامُک۔ مےٚ چھُ اعتراف، تراوہتھ نہٕ زانٛہہ، مگر کڑان چھِم دشمنانِ اسلام مکۃ المکرمہ اندر۔ وۄنۍ چھِ کوٗر مدینہ شریف یژھان گژھُن۔ خاوند اوس، وُنہِ اوس نہٕ مشرف بہ اسلام سپُدمُت۔ وُنہِ اوس نہٕ مشرف بہ اسلام سپُدمُت، مگر رُت زامتُر اوس، أمۍ کوٚر سوارِ ہُنٛد انتظام۔ سوارِ ہُنٛد انتظام کرنہٕ پتہٕ کھٲرٕن سوارِ پنٕنۍ خاندارِنۍ، یہِ ٲس گۄبہِ کھۄر امہِ دۄہ۔ أمِس ٲس بخشٲیِش کٔرمٕژ رۄبن، أمِس اوس امانت دیُتمُت رۄبن۔ ابو سفیانن اوس نہٕ وُنہِ ایمان اوٚنمُت۔ أمۍ ووٚن سٲتھین، یہِ چھُ چیلنج۔ دۄہلے نیرِ اسلام کِس علمبردار صلی اللہ علیہ وسلم سٕنٛز دخترِ نیک مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ۔ ہے لُکن ہا لگہِ وٕ ہٮ۪س، روبٕے ہا وۄتھِ وٕ۔ أمۍ أنۍ جمع کٔرِتھ دشمنانِ اسلام۔ اور یِمن اندر اوس اکھ تیزٕے پہن، تٔمِس اوس ناو حبار بن اسود۔ یہِ اوس دشمن حبار بن اسود۔ یہِ تہِ آو، یِم چھِ ہٮ۪وان رُکاوُن زینب رضی اللہ عنہس۔ زینبس چھُ لول آمُت، واریاہ کال چھُ ووتمُت پننِس ابا جان صلی اللہ علیہ وسلم ہس سۭتۍ ملاقات کرنسٕے۔ ماجہِ پتھرن ہُنٛد رشتہٕ، مٲلۍ پتھرن ہُنٛد رشتہٕ۔ اللہ اکبر، اللہ اکبر۔ اولاد چھُ ودناوان، اولاد چھُ بُزدِل بناوان، اولاد چھُ بخیل بناوان، اولاد چھُ مژِ نِندرِ بیدار، اولاد چھُ مژِ نِندرِ بیدار کران۔ یِمن جُدا چھِ گٔمٕتۍ اولاد، تِم تہِ چھِ منٛزٕ رٲژ بیدار گژھان، کرٛٮ۪کھ ژلان نیٖرِتھ، ہاے میانہِ جگرٕ، ہاے میانہِ جگرٕ۔ کورِ چھِ پننِس ابا جان صلی اللہ علیہ وسلم سٕنٛز جُدٲیی تڑپاوان۔ یِم چھِنہٕ سوارِ دِوان برونٛہہ پکنہٕ۔ ییٚلہِ نہٕ رُکے، زینب رضی اللہ عنہا حبار بن اسودن تُج تیٖر، یِہوٚے آیہِ امہِ سوارِ پٮ۪ٹھ آیہِ بۄن لاینہٕ زینب رضی اللہ تعالیٰ عنہا۔ خبر 3 رٮ۪تھ ٲسیا، 4 رٮ۪تھ ٲسیا، 5 رٮ۪تھ ٲسیا، 6 رٮ۪تھ ٲسیا، یُس یہِ امانت اوس رحمِ مبارکس منٛز، شکمِ مبارکس اندر، یہِ گوٚو ضایع۔ زینب رضی اللہ تعالیٰ عنہاس ییٚلہِ یہِ ضایع گوٚو، یہِ پرٛژھِو تِمن مالٮ۪ن، یِم کورِ مٲلۍ، ییٚلہِ کوٗر چھَس ونان، "ابا، بہٕ ہا چھَس موج بنن واجِنۍ"، ژھاین تہٕ گرٛاین چھُس آسان مول وٕچھان، ژھاین تہٕ گرٛاین چھُس آسان ابا جان وٕچھان۔ وۄنۍ بنایہِ مےٚ نانا جان ذاتِ پاکہِ حضرت۔ وۄنۍ ییٚلہِ کوٗر آسہِ رسول اکرم سٕنٛز صلی اللہ علیہ وسلم، یہِ آیہِ سوارِ پٮ۪ٹھ بۄن لاینہٕ، حمل گوٚو ضایع۔ ییٚلہِ یِمو یہِ وُچھ، خوٗن گوٚو جٲری، یِمن آیہِ وۄنۍ شرم۔ وۄنۍ کھٔژ أتھۍ حالتس منٛز سوارِ پٮ۪ٹھ زینب رضی اللہ عنہا۔ یہِ نا چھُ أزیُک سفر عمرہ کرن والیا، حج کرن والیا، کرنٲیِن یتھ جماعتس حج پروردگار۔ 5 یا 6 گھنٹہٕ چھِ لگان مکۃ المکرمہ پٮ۪ٹھ مدینہ۔ اسا 7 گھنٹہٕ تہِ لٔگۍ تن، ییٚلہِ لٔتۍ لٔتۍ پکہِ گٲڑۍ۔ یہِ چھُ سُہ دور ییٚلہِ اوٗنٹس پٮ۪ٹھ یا اوٗنٹنہِ پٮ۪ٹھ ٲسۍ 14 دۄہ، 16 دۄہ، 17 دۄہ لگان۔ أتھۍ حالتس منٛز کھٔژ، خوٗن چھُ وسان جسمِ مبارکس۔ زینب رضی اللہ تعالیٰ عنہس وٲژ 17 دۄہ یا 16 دۄہ گُزرنہٕ پتہٕ ابا جان صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ ییٚلہِ پننہِ کورِ ہٕنٛز حالت لٔب محمد رسول اللہ صلی اللہ علیہ وسلم، چشمانِ مبارک گٔے نرم کورِ مٲلِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ للناوان پننہِ کورِ، وۄنۍ چھُ حوصلہٕ دِوان پننہِ کورِ، کینٛہہ چھُنہٕ پرواے، بیٚیہِ سوزِ امانت ذاتِ پاکہِ حضرت اللہ۔ گوٚو دور، دیُت رۄبن طاقت، گوٚو فتح مکہ، آو اقتدار، آو طاقت، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ۔ کیٛاہ ووٚنمُت ونن وٲلۍ؟ Power corrupts absolute, power corrupts absolutely. طاقت چھُ اوٚن بناوان، مگر طاقت آو محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِہوٚے آو، ییٚمۍ تیٖر چھِ لٲیمٕژ۔ کٔمِس حض؟ سوارِ۔ ییٚمۍ سٕنٛدِ تیٖر لاینہٕ سۭتۍ سوارِ پٮ۪ٹھ چھِ بۄن پیٚمٕژ زینب رضی اللہ تعالیٰ۔ یہِ آو، پرٛزنوتھس حض، چشمانِ مبارک تُج محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ زینب پیٚیہِ یاد، یہِ حض ٲس گُزریمٕژ، ترٛےٚ کورِ گُزرے حیاتِ مبارکس منٛزٕے۔ گوٚبرو یاد ہا؟ ترٛےٚ کورِ گُزرے حیاتِ مبارکس منٛزٕے، رقیہ تہِ، زینب تہِ، اُمہِ کلثوم تہِ۔ اکٲے کوٗر روٗز انتقال پتہٕ 6 رٮ۪تن زِندٕ، سۄ گٔے فاطمۃ الزہرا رضی اللہ عنہا۔ یہِ آو، ییٚمہِ کورِ ہُنٛد حمل چھُ کوٚرمُت ضایع، پرٛزنوتھس حض، چشمانِ مبارک تُج محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد پیٚیہِ زینب رضی اللہ عنہا۔ کیٛاہ آسہِ دِلہِ مبارکس گُزریومُت؟ کیٛاہ آسہِ گُزریومُت دِلہِ مبارکس؟ مگر وما ارسلناک الا رحمۃ لل، ہنگہٕ منگہٕ ووٚن نہٕ قرآنِ پاکن، وانک لعلی خلق عظیم۔ ہنگہٕ منگہٕ ووٚنُکھ نہٕ پننہِ زبانہِ مبارک، بعثت لاتمم صالح الاخلاق۔ بہٕ آس سوزنَے، بہٕ کرٕ رُت اخلاق مکمل، امہِ تھوٚد چھُنہٕ کٕہٕنۍ اخلاق۔ یاد پیٚیہِ پنٕنۍ یہِ دۄکھٕ زد کوٗر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد پیوٚو أمۍ سُنٛد بچہِ ضایع گژھُن، مگر لگہس اتھ اخلاقِ مبارکہس صلی اللہ علیہ وسلم۔ اسہِ چھُ 2012 منٛز، 11 منٛز، 13 منٛز، 9 منٛز، 8 منٛز تو تو میں میں گوٚمُت، وُنہِ تہِ چھِنہٕ أکِس اکھ سلامٕے۔ اللہ اکبر۔ اسہِ تہِ کریا معاف پروردگار؟ اسہِ تہِ کرِ حض معاف؟ 2012 منٛز، 2010 منٛز، 2008 منٛز، 2006 منٛز چھُ بتقاضۂ بشر گوٚمُت سہو تہٕ خطا۔ مشتاق احمد ویریس گوٚمُت خطا۔ ہے، میٲنِس جماعتس گوٚمُت خطا۔ 2007 منٛز گوٚمُت کینٛہہ تام، گوٚمُت شیطان غٲلب۔ گوٚمُت مےٚ ہِیَس کمزورس غٲلب شیطان، کرتام گوٚمُت توں توں میں میں۔ آز چھُ 2021، آز چھُ 2000، وُنہِ تہِ چھُنہٕ دِلہٕ منٛز کھۄچر نیران۔ کتھ لگہِ نماز؟ ہے، کتھ لگہِ روزٕ؟ کتھ لگہِ ریش تھاوُن؟ کتھ لگہِ میون حج کرُن؟ کتھ لگہِ میون زکوٰۃ دیُن؟ کتھ لگہِ میون رفع الیدین کرُن؟ کتھ لگہِ میون صدقہٕ خیرات کرُن؟ یہِ چھِ کورِ ہُنٛد حمل ضایع یِوان کرنہٕ۔ یِہوٚے چھُ برونٛہہ کُن یِوان رسول اکرم صلی اللہ علیہ وسلمس۔ اخلاق کیٛاہ گوٚو؟ واعف عمن ظلمک۔ یُس ظلم کرِ، یُس زیادتی کرِ، تٔمِس کٔرۍزِ معاف، معاف کٔرۍزٮ۪س۔ یہِ گوٚو پوٚز مسجدن منٛز پرُن، یا شفیع الورا لگے پٲری، مال اولاد ہٮ۪تھ سٔمِتھ، مگر ہمسایس سحرٕ کرُن تہِ چھا یی؟ ہمسایس چھُکھ سحرٕ کران، ہمسایہِ سٕنٛز گٲو چھُکھ سحرٕ کران، نیٚچوِس چھی ہٮ۪س سحرٕ کران، کورِ چھی ہٮ۪س سحرٕ کران۔ ہمسایہِ سٕنٛز خوشی چھے نہٕ برداشی گژھان، ہمسایہِ سُنٛد عزت چھُے نہٕ برداشی، ہمسایہِ سُنٛد نیٚچوِ سٕنٛز ترقی چھے نہٕ برداشی۔ تٔلۍ تہِ چھُکھ، پیٚٹھۍ تہِ چھُکھ، دٔچھِنۍ تہِ چھُکھ، کھووُرۍ تہِ چھُکھ کوٗشِش کران، کِتھ پٲٹھۍ واتناوٕ بہٕ أمِس نۄقصان؟ یہِ چھُ مُسلمان مُسلمانس آز کران۔ اَمی چیٖزن کوٚر ذلیل تہٕ خوار وقتُک مُسلمان۔ نتہٕ چھا کمٕے أسۍ؟ نتہٕ چھا کم سورسز اَسہِ؟ نتہٕ چھا کم أزکِس مُسلمانس دُنیا دیُتمُت رۄبِ کائناتن؟ ویٖرِس منٛز آسیا کانٛہہ یُس نہٕ صاحبِ زکوٰۃ آسہِ؟ تَلہٕ حظ کانٛہہ تُلِن اَتھٕ تھوٚد، دٔپِن، مےٚ چھِنہٕ ؤرِیَس 25,000 جمع۔ سٲری چھِ صاحبِ زکوٰۃ۔ سٲری۔ سارنٕے سوٗزمُت پننہِ پننہِ گرِ رۄبن، سارنٕے کٔرنیو پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ اجتماع کمہِ خٲطرٕ چھُ؟ ہے، غلط ہا گوٚمُت مشتاق احمد ویٖریَس، مےٚ گوٚمُت غلط، مےٚ۔ آز چھُ بیٚیہِ اَکہِ پھِرِ مشتاق احمد ویٖری پننہِ کلٕچ ٹوٗپۍ والان، دپان، نا، واریاہ وق گُزریو، واریاہ وق۔ یتھ وقتس منٛز، یتھ منہجس، یتھ علاقس منٛز تمہِ انداز ہیٚچ نہٕ خدمت کٔرِتھ، ییٚمہِ انداز منہج چھُ تقاضہٕ۔ ٹوٗپۍ اگر تھوٚد تُل، پتہٕ چھِ تنقیٖد کران۔ اوے تھاو بیٚیہِ۔ واریاہ وق گوٚو۔ ییٚلہِ پنُن علاقہٕ باقٕے علاقن مقابل ترقی نِش چھُس بہٕ محروٗم وٕچھان، دعوت نِش چھُس بہٕ واریاہ زیادٕ پتھ وٕچھان، تعمیٖر نِش چھُس واریاہ زیادٕ پتھ وٕچھان۔ خطا چھُ مےٚ گوٚمُت، غلط چھُ مےٚ گوٚمُت، مےٚ روٗد نہٕ شاید ہوش، مےٚ روٗد نہٕ شاید حٮ۪س۔ خبر کٔمۍ سٕنٛز نظر لٔج۔ آز چھُ 2021، آز چھُس بہٕ ییٚمہِ گامہٕ کٮ۪ن سارنٕے مُسلمانن 2021 منٛز خۄفتن نٮ۪مازِ معٲفی منٛگان۔ تِم دۄہ سٲری مٔشراوو اور پنُن منہج، پنٕنۍ جماعت، پنُن گام، پنُن علاقہٕ کرہون کتاب و سنت کہِ نوٗرٕ سۭتۍ منور، پھیٚکہِ سۭتۍ پھیوٚک رلٲیِتھ۔ کروا؟ کروا؟ معاف کروا أکِس اکھ؟ حبار بن اسود آو، دوٚپُن، پرٛزنوتھس حظ؟ اہن حظ، پرٛزنومکھ۔ مےٚ چھُنہٕ حظ اتُر گوٚمُت یا رسول اللہ؟ بہٕ تہِ چھُس ونان، مےٚ تہِ چھُ اتُر گوٚمُت۔ حبار بن اسودس ییٚلہِ معاف کوٚرُکھ، تُہۍ تہِ چھِو تٔمِس پیغمبر سٕنٛدۍ اُمتی صلی اللہ علیہ وسلم، بہٕ تہِ چھُس أمۍ سٕے پیغمبر سُنٛد اُمتی صلی اللہ علیہ وسلم۔ یاد پیٚیہِ دۄکھ زد کوٗر، مگر دُنیاہس چھُ ہاوُن، بعثت لأتمم حسن الاخلاق، بعثت لأتمم مکارم الاخلاق۔ دُنیاہس چھُ ہاوُن اخلاق تکمیل کرنہٕ خٲطرٕ چھُ آمُت محمد۔ کوٗر پیٚیہِ مےٚ یاد، وُنہِ تہِ چھم نہٕ چشمانہِ مبارکن برونٛہہ کنہِ مشان۔ مشا؟ نیٚچوٗ مشا؟ کوٗر مشا؟ یہِ چھُ کرٛیٚہنہٕ مادُک حصہٕ آسان۔ مےٚ چھِ تِم مٲلۍ تہِ برونٛہہ کنہِ، ماجہِ تہِ برونٛہہ کنہِ، یِمن لۄکچارس اندر اولاد چھِ جُدا گٔمٕتۍ۔ تِم چھِ از تہِ آسان۔ پننہِ گامچی مثال نِیِو، از تہِ آسان وتہِ وتہِ کتھ کران، چھِنہ آسان؟ وتہِ وتہِ چھِنہ کتھ کران؟ فلٲنۍ چھُکھ، مےٚ ووتُے واریاہ وقت ژےٚ پرٛاران، واریاہ وقت۔ تٔمِس چھِ ژھاے تہِ یِوان پنُن اولاد نظرِ۔ یِہوٚے کوٗر چھِ برونٛہہ کُن یِوان چشمانِ مبارکن محمد رسول اللہ، مگر رحمتاً للعالمین صلی اللہ علیہ وسلم پیغمبر چھُ دُنیاہس منٛز آمُت اخلاق تکمیل کرنہٕ خٲطرٕ۔ فرموس، گژھ، ژےٚ تہِ کوٚرُے معاف جناب محمد رسول اللہ۔ أمی کٔر دہرن کائناتس منٛز بہار تہٕ انقلاب۔ أسۍ تہِ ہٮ۪کو ؤنِتھ، نہیں ہے نا امید اقبال اپنی کشتی ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ تۄہہِ چھُو کھولمُت، راتھ ووٚن مےٚ کھۄڈوٕنۍ چہِ تاریٖخی بستی منٛز تہِ، تۄہہِ چھُو کھولمُت ہرناگس اندر مدرسۃ البنات کورٮ۪ن ہُنٛد۔ یتھ ویجبیٲرۍ تحصیلس منٛز چھِ اکھ کوٗر، اریبا چھُس ناو۔ ییٚلہِ اوترٕ کورونا وائرس موٗجوٗب، کووِڈ موٗجوٗب مدرسہٕ کٔرِکھ بنٛد، أمۍ چھُ ہنا صرف تہٕ نحو پوٚرمُت أمۍ کورِ۔ دوٚپُن، بہٕ کیازِ کرٕ گرِ وق ضایع؟ محنت کٔرٕن تِژھ، 45 دۄہن کوٚرُن قرآنِ مجیٖد حفظ۔ کٔژن دۄہن؟ پٔرِو اللہ اکبر۔ کٔژن دۄہن؟ 45 دۄہن۔ ہِڑگامی چھو کوٗر، اریبا چھُس ناو۔ کٔژ کِتاب لیچھن اشرف صٲب؟ ترٛےٚ کِتاب لیچھن۔ ییٚلہِ نظر ترٲیہُس، ناز کِہیٖنۍ چھُس نہٕ جسمس پٮ۪ٹھ ماز۔ أتھۍ دعوتس چھِ کرٕنۍ اسہِ آبیٲری، یِمے کورِ چھِ کرنہِ تیار۔ یِم کر گژھن؟ ییٚلہِ پانہٕ ؤنۍ آسن سیٖسا پِلایی، ییٚلہِ پانہٕ ؤنۍ آسو نم تہٕ ماز۔ بہٕ تھاوٕ وۄمید انشاءاللہ پٔتمِس کرو معاف، آیندٕ کرو یِکوٹ۔ مسجد تہِ کرہون تعمیٖر۔ کۭتیاہ پٔژھۍ آیہِ؟ یہِ مسجد کۭژاہ عالی شان گٔژھ آسٕنۍ۔ وٕنۍ ونن مےٚ کھۄڈوٕنِکۍ، وٕنۍ ونن مےٚ دٔچھِنۍ پٲرِکۍ، دپن، ہے، کۭژاہ مسجد بنایوٕ اورٕ؟ مےٚ بنایہِ نہٕ، تۄہے بنایوٕ۔ بہٕ اوسُس فقیٖر کران اعلانٕے یوت، بہٕ چھُس بیٚچھوُن، تُہی ٲسوٕ بناوان۔ اگر یہِ فقیٖر اعلان کرِ پننہِ گامچہِ مسجد خٲطرٕ، کٔژن دۄہن بناوہون؟ ہفتس انشاءاللہ، دٔپِو انشاءاللہ۔ ہفتس بناوہون۔ مگر کر بنہِ؟ ایک ہو مسلم حرم کی پاسبانی کے لیے، نیل کے ساحل سے لے کر تابکھا کے کاشغر۔ ییٚلہِ أسۍ نم تہٕ ماز بنو۔